السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ نبی پاک صلی اللہ علیہ وسلم فرمو، مےٚ چھُ سُہ اُمتی واریاہ پسند یُس مےٚ پٮ۪ٹھ درود زیادٕ زیادٕ پرِ۔ رۄب دِیِن اَسہِ درود پرنُک توفیق۔ کٔمۍ تام شٲعرن چھِ ییٚمہِ آیہِ ووٚنمُت شعر، جب کوئی درود پڑھتا ہے، اس کو ثواب ملتا ہے، جب کوئی سلام پڑھتا ہے، اس کو جواب ملتا ہے۔ یُس کانٛہہ درود پران چھُ، أمِس ثواب میلان۔ یُس درود سۭتۍ چھُ سلام پران اور أمِس چھُ جواب میلان۔ مگر یُس سلام درودس منٛز پران چھُ، یہِ چھُ پران نبی پاک صلی اللہ علیہ وسلمس کران سلام اور أمِس دی نبی پاک صلی اللہ علیہ وسلم سلامہِ ہُنٛد جواب۔ اکھ بچہِ یا اکھ بُزرگ، یہِ چھُ أکِس شخصس فی دۄہ سلام کران۔ دۄہس ییٚژِ لٹہِ سمکھٮ۪س، تٔژِ لٹہِ چھُ سلام کران۔ اکہِ دۄہ چھُ یہِ شخص ونان، یہِ کسُنٛد لڑکہٕ چھُ؟ یہِ بُزرگ کُس چھُ؟ یُس نوجوان کُس چھُ؟ یُس مےٚ فی دۄہ سلام کران چھُ؟ یہِ چھُ مےٚ واریاہ خۄش گژھان۔ یہِ کٔمۍ سُنٛد لڑکہٕ چھُ؟ یہِ کٔمۍ سُنٛد اولاد چھُ؟ ییٚمِس یہِ سلام کران، أمۍ سُنٛد دِل گژھان چھُ خۄش۔ مگر ییٚمہِ ساتہٕ أسۍ نبی پاک صلی اللہ علیہ وسلمس درودن ہٕنٛز ڈٲلۍ چھِ سوزان اور تتھ سۭتۍ چھِ سوزان سلام، نبی پاک صلی اللہ علیہ وسلم فرمایہِ، روزِ محشر دۄہ یہِ شخص یُس مےٚ پٮ۪ٹھ اوس زیادٕ زیادٕ درود پران، یُس فلٲنۍ سُنٛد اولاد چھُ، فلٲنۍ سُنٛد ماجہِ ہُنٛد اولاد چھُ، یہِ أنِن سا مےٚ نِش۔ یہِ اوس مےٚ پٮ۪ٹھ ہر وقتہٕ پران سلام، درودٕ سۭتۍ سۭتۍ اوس مےٚ پٮ۪ٹھ سلام پران۔